ییٚتہِ وٕچھِو پرٛیارٹی کتھ چھِ، ماجن ہٕنٛدِس حُکمس، اولادن ہٕنٛدِس حُکمس، چاہے یہِ پتہٕ مٲلِس سُنتس خلافٕے کرنایا یا چاہے نیٚچوٗ مٲلِس خلاف سُنتٕے کرنایا، کسی کو اپنی جگہ احساس بھی نہیں ہوتا ہے۔ سنتوں کا جنازہ نکل رہا ہے اور ہم ٹس سے مس بھی نہیں ہو رہے۔ یہِ کُس گوٚو؟ گرن منٛز نیرِ سُنتن جناز، یورٕ کرٕ بہٕ عشقِ نبیُک دعویٰ۔ گرن منٛز گژھِ نہٕ زانٛہہ نمازٕے، یہاں سے میں عشق کے دعویٰ کا ڈھنڈورا پیٹوں گا، وہ عشق کا دعویٰ صحیح نہیں ہے۔ اکھ مول چھُ پننِس گوٚبرس دپان، دوٚپنس، "گوٚبرا، مےٚ خٲطرٕ ان تہٕ تریشہِ گِلاس۔" یہِ مول چھُ تریشہِ دادِ ترسان، أمِس چھُ زبان درٛامٕژ تریشہِ دادِ نٮ۪بر۔ یہ باپ بسترِ مرگ پر پڑا ہوا ہے، اس کے بعد یہ اپنے بچے سے کہتا ہے، "گوٚبرا، مےٚ چھِ تریشہِ دامٕچ ضروٗرت۔" یہِ نیٚچوٗ چھُس وَنان، "ابوٗ، مےٚ چھُکھ ژٕ پننہِ زُو کھۄتہٕ ٹوٹھ، لیکن تریشہِ گِلاس ہٮ۪کَے نہٕ أنِتھ کینٛہہ۔ تریشہِ گِلاس ہٮ۪کَے نہٕ۔" اگر بہٕ تۄہہِ منٛز کانٛہہ جیٖنیَس، انٹلیکچुअल ریسپیکٹڈ پرسن کرن بہٕ یتھ جایہِ کھڑا، مجھے بتاؤ، کیا اس بیٹے کو یہ کہہ سکتے ہیں یہ اپنے والد کا خیر خواہ ہے؟ أمِس نیٚچوِس ہٮ۪کوا ؤنِتھ یہِ چھُ پننِس مٲلِس سۭتۍ محبت کران؟ ہو ہی نہیں سکتا۔ أمِس وَنن سٲلِم، یہِ چھُ پاگل۔ الصلاة والسلام على من أرسله هدى، هو بالاهتداء حقيق ونورا به الاقتداء يليق، وعلى آله وأصحابه الذين سعدوا في مناهج الصدق بالتصديق، وسعدوا في معارج الحق بالتحقيق. أما بعد، قال الله تبارك وتعالى في كلامه العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. وقال تبارك وتعالى في مقام آخر: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. وقال تبارك وتعالى: فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. وقال تبارك وتعالى: وما أرسلنا من رسول إلا ليطاع بإذن الله. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الأمين المحترم الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، ربنا زدنا علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد كلما ذكره الذاكرون وصل على سيدنا محمد كلما غفل عن ذكره الغافلون۔ کیسے سمجھیں گے تیری شان زمانے والے، کیسے سمجھیں گے تیری شان زمانے والے، خود مٹیں گے وہ تیرا نام مٹانے والے۔ کیا ضرورت ہے کہ ہم چاند کا جلوہ دیکھیں؟ کیا ضرورت ہے کہ ہم چاند کا جلوہ دیکھیں؟ ٹھہرو ٹھہرو، ہے وہ زلفیں اب ہٹانے والے۔ ٹھہرو ٹھہرو کہ ہے وہ زلف ہٹانے والے۔ زیر مدفن بھی تیری دید سے پایا ہے سکون۔ زیر مدفن بھی تیری دید سے پایا ہے سکون۔ تیرا احسان ہے اے قبر میں آنے والے۔ جوں ہی طیبہ سے میں نکلوں تو کہیں یوں آقا، جوں ہی طیبہ سے میں نکلوں تو کہیں یوں آقا، لوٹ آؤ اے میرے شہر سے جانے والے، لوٹ آؤ اے میرے میرے شہر سے جانے والے، ان میں زہرا بھی ہے، حیدر بھی ہے، حسنین بھی ہے، ان میں زہرا بھی ہے، حیدر بھی ہے، حسنین بھی ہے۔ کتنے اچھے ہیں محمد کے گھرانے والے، کتنے اچھے ہیں محمد کے گھرانے والے۔ خود مٹیں گے وہ تیرا نام مٹانے والے۔ واجب الاحترام، قابل عزت و وقار، لائق صد تکریم، معزز مکرم بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، مہمانان عظام، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ بے شمار، لاتعداد تعریفاتن، تحمیداتن ہُنٛد سزاوار اللہ تعالیٰ سٕنٛز ذات وحدت، یُس پروردگار عالم تمام مخلوقاتن ہُنٛد پالن ہار، نظام سنبھالن وول رب چھُ، ییٚمۍ سٕنٛدۍ صفات چھُ بے شمار۔ اعلان کوٚرنٲیِن حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم، قل ادعوا الله أو ادعوا الرحمن أيا ما تدعوا فله الأسماء الحسنى۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، میٲنۍ بندٕ چاہے اللہ تعالیٰ ہس ناد دِنا یا رحمانس ناد دِنا، یِم تمام چھِ صفات، اللہ تعالیٰ سُنٛد چھُ اسم ذات اللہ۔ باقٕے یِم تہِ 99 ناو چھِ أسۍ پران، خدا تعالیٰ ونان، ولله الأسماء الحسنى فادعوه بها۔ اللہ تعالیٰ چھُ اسماء حسنیٰ، تِمو ناوو ذٔریعہٕ ٲسۍزیون تُہۍ یاد کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ پتہٕ آیہِ مخاطب کرنہٕ محمد عربی صلی اللہ علیہ وسلم، وذروا الذين يلحدون في أسمائه سيجزون ما كانوا يعملون۔ ٹاٹھہِ نبی، تِم لوٗکھ ترٛٲیِوکھ تُہۍ، یِم پروردگار سٕنٛدٮ۪ن ناون منٛز نُقُص چھُ ژھانڈان۔ اللہ تعالیٰ چھُ ہر کُنہِ نُقصہٕ نِش پاک، ہر کُنہِ عٲبہٕ نِش پاک۔ سُہ چھُ ماوراء العقل۔ تس یہِ بڑٲیی شوٗبہِ، سُہ ہیٚکہِ نہٕ سٲنۍ زبان بیان کٔرِتھ کینٛہہ۔ توے ٲسِس کُنہِ ساتہٕ نعت دِوان، چون تہٕ میون غمخوار، عظمت وول پیغمبر، تاجدارِ مدینہ، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ربس ٲسۍ ونان، لا احصی ثناء علیک انت کما اثنیت علی نفسک۔ پروردگارا، بہٕ کتہِ ہٮ۪کہٕ چٲنۍ تعریف کٔرِتھ؟ ٹاٹھو، اکھ گٔے چٲنۍ تہٕ میٲنۍ کمزور زبان، بیٚکہِ اَنٛدٕ چھُ دہانِ مبارک حضرت محمد عربی صلی اللہ علیہ وسلم، یس احمد پیوٚو ناو۔ احمد مطلب گوٚو، یہِ اوس پٔتمٮ۪ن کتابن منٛز، توراتس، انجیلس، زبورس، صحائفن منٛز نبی صٲبُن نامِ مبارک محفوظ تھوٚومُت پروردگارن احمد۔ احمد ییٚلہِ أسۍ وٕچھان چھُ، احمد معنی گوٚو یُس پننِس پروردگارس، معبودِ حقیقیس، مالکِ کائناتس، خالقِ ارض و سماس سٲلمو کھۄتہٕ زیادٕ تعریف کرن وول بندٕ آسہِ رویہِ زمینس پٮ۪ٹھ، سُہ چھُ حضرت محمد عربی صلی اللہ علیہ وسلم۔ لیکن چون تہٕ میون غمخوار پیغمبر تہِ چھُ پننہِ کمزوری ہُنٛد اعتراف کران در دربارِ حضرت اللہ جل شانہ، دپان چھِس، پروردگارا، لا احصی ثناء علیک انت کما اثنیت علی نفسک۔ پروردگار، بہٕ ہٮ۪کَے نہٕ چٲنۍ تعریف کٔرِتھ کینٛہہ، میٲنۍ زبان چھے کمزور، ژےٚ ٲسۍ تِتھی تعریف یِمن تعریفن شوٗبوُن تہٕ لوٗبوُن چھُ ذاتِ پاکہِ حضرت اللہ۔ درود و سلام ٲسِن عظمت وٲلِس پیغمبرس، رہبر کامل جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یِہنٛدِ یِنہٕ سۭتۍ یتھ کائناتس بہار آو۔ ربیع الاولُک دوٚیِم جمعہ چھُ۔ سٲلِم وٕچھِو تُہۍ، ہشاش بشاش چھُ الحمدللہ۔ کائنات کیٛاہ آسہِ ہے تَمہِ ساتہٕ خۄش، تِمن بٔچِیَن کیٛاہ مسکراہٹ آسہِ ہے، یِم پراران آسہٕ، یِمن چشمہٕ آسہٕ لوسمژ، انتظار کران حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ تِمن غلامن کیٛاہ آسہِ ہے خوشی ہُنٛد عالم، یِم غلام تہہ تیغ ٲسۍ گژھان، یِمن غلامن کٕہٕنۍ تہِ قدر ٲس نہٕ گژھان۔ تِم مزوٗر کۭتیاہ خۄش آسان، یِمن مزوٗرن نہٕ پان ژٔٹِتھ شامس پنٕنۍ مزوٗرۍ ٲس مِلان کینٛہہ۔ واقعی چھُ یتھ رٮ۪تس ناو تھوٚومُت پروردگارن ربیع الاول، یعنی ییٚمہِ سۭتۍ کائناتس بہار آو۔ تا روزِ قیامت تھوٚو تُہنٛدِ تہٕ میانہِ خٲطرٕ پروردگارِ عالمیٖنن اکھ قاعدہ کلیہ بنٲیِتھ۔ سُہ تھووُن یہِ، او دُنیہکیو لوٗکو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تۄہہِ خٲطرٕ چھُ رسول کریم صلی اللہ علیہ وسلمن منٛز بہترین نمونہٕ۔ بیٚکِس جایہِ فرمو ربِ کائناتن قرآن پاکسٕے منٛز، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یُس تۄہہِ دِیو، ییٚمہِ چیٖزُک حُکم کریو تۄہہِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم، یہِ آسہِ نہٕ نبی صٲبس پنٕنۍ کتھ کینٛہہ، تتھ چھُ ربٕے جواب دِوان، والنجم اذا ہوا ما ضل صاحبکم وما غوی وما ینطق عن الہوی ان ہو الا وحی یوحی علمہ شدید القوی۔ یاد تھٲیزیو، یُس تہِ کلام کرِ پننہِ دہانِ مبارکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، او امتکیو نوجوانو، او امتکیو بزرگو، او امتکیو ماجو بینیو کوریو، سُہ ترٲیزیو نہٕ کینٛہہ۔ کیازِ؟ یہِ چھُ زبان آسان نبی صٲبٕنۍ، کلام آسان از طرفِ ذاتِ پاکِ حضرتِ اللہ جل شانہ، اللہ جل شانہ۔ لہذا وما نہاکم عنہ فانتہوا، ییٚمہِ نِش منع کرِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تمہِ نِش روٗززیو دوٗر۔ اگر نہٕ تُہۍ دوٗر روٗزِو کینٛہہ، رب بیٚکِس جایہِ فرماوان، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ لهم عذاب أليم۔ او میانیو بندو، تِم بندٕ میٲنۍ روٗزِو کھوژان، یِمو مخالفت کٔر پننہِ کردار سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أن تصيبهم فتنة، تِمن یی مصیبت، أو يصيبهم عذاب أليم، یا یی تِمن نِش دردناک عذاب۔ لہذا رب چھُ صاف الفاظن منٛز فرماوان، وما أرسلنا من رسول إلا ليطاع بإذن الله۔ مےٚ چھُ رسول کریم صلی اللہ علیہ وسلم امہِ موٗجوٗب سوٗزمُت تاکہ أمۍ سٕنٛز یی اطاعت کرنہٕ، یِہٕنٛز یی اطاعت کرنہٕ۔ بہٕ دَپس، پروردگارا، امہِ سۭتۍ کیٛاہ مِلہِ مےٚ؟ رب دِوان قرآنِ پاکسٕے منٛز جواب، او میانیو بندو، من يطع الرسول فقد أطاع الله۔ ییٚمۍ رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز اطاعت کٔر، تٔمی کٔر اطاعت ذات ذوالجلال حضرت اللہ جل شانہ۔ کیازِ نوجوانو، تۄہہِ چھُو نا پَے، یتھ کائناتس آو گاش، ییٚمہِ ساتہٕ یہِ سراجا منیرا ظٲہِر گوٚو، ربِ کائناتن کوٚر اعلان، رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ وصف سورۃ الاحزابس منٛز، يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا وبشر المؤمنين بأن لهم من الله فضلا كبيرا۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ بنٲومو مےٚ شاہد، إنا أرسلناك شاهدا ومبشرا، تُہۍ بنٲومو مےٚ مسلمانن بشارت دِنہٕ وٲلۍ، ونذيرا، جہنم کہِ عذاب نِش کھوژناون وٲلۍ، وسراجا منيرا۔ ٹاٹھہِ نبی، تُہۍ چھِو روشن چراغ، وداعيا إلى الله بإذنه، بیٚیہِ پننِس پروردگارس کُن بُلاون وٲلۍ۔ یِمو آیات کریمو سۭتۍ توٚر میانیو نوجوانو سمجھ، اگر کائناتس گٹہٕ آسہِ، وُنہِ ہٮ۪کو نہٕ أسۍ کُنہِ نَیہِ طریٖقہٕ سۭتۍ یتھ کائناتس سُدھار أنِتھ۔ توے چھُ اَسہِ ربیع الاول بار بار ییٚمہِ چیٖزُک پیغام دِوان۔ او اُمتٕکیو نوجوانو، اگر تۄہہِ کائناتس سُدھار چھُو اَنُن، اگر تۄہہِ پننِس پانس سُدھار چھُو اَنُن، اگر تۄہہِ یتھ کائناتٕچ گٹہٕ چھو دوٗر کرٕنۍ، وُنہِ تہِ چھُو سُے طریٖقہٕ، سُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ وٕچھِو عجیٖب مفسرین کیٛاہ چھِ لیکھان، رسول کریم صلی اللہ علیہ وسلمن آو نہٕ بدرِ منیٖر ییٚتہِ وننہٕ کینٛہہ، سراج منیرا آو وننہٕ۔ سراج گوٚو ژونٛگ۔ کیازِ؟ آفتاب پٮ۪ٹھ چھُنہٕ کانٛہہ شمع زالان، زوٗنہِ پٮ۪ٹھ چھُنہٕ کانٛہہ شمع زالان۔ شمع چھُ یِوان زالنہٕ شمع پٮ۪ٹھے، چراغ چھُ یِوان زالنہٕ کَمہِ پٮ۪ٹھے؟ چراغ پٮ۪ٹھے۔ ییٚمیُک ووٚن أکۍ نعت خوانن، دوٚپنس، اے ابن مسلم نورِ حق پھٔہلاو جہانس، پیغامِ محمد چھُ کیٛاہ وتھ باو جہانس۔ او نوجوانا، لیکن انکھ کتہِ پیغامِ محمد؟ گۄڈٕ پر ژٕ سبق درسگاہِ شاہِ مدینہ۔ گۄڈٕ پر ژٕ سبق درسگاہِ شاہِ مدینہ، پانس تہِ تی اپناو، ہیٚچھناو جہانس۔ ضروٗری چھِ یِم چیٖز۔ اگر نہٕ انسانس پیغامِ محمدُک علم آسہِ کینٛہہ، اگر نہٕ انسان رسول کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ یُس قرآنِ پاک نٲزِل گوٚو، تمیُک علم آسہِ نہٕ کینٛہہ، اگر انسان ٹاٹھ ژٹہِ، اگر انسان زُو ژٹہِ، کائناتس ہیٚکہِ نہٕ توٚتام اصلاح گٔژھِتھ کینٛہہ، یوٚتام نہٕ أسۍ اصلاح خٲطرٕ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد اسوہ حسنہ لبو، یوٚتام نہٕ أسۍ برونٛہہ کنہِ تھاوو یِہوٚے سراج منیرا، یُس کائناتٕچ گٹہٕ دوٗر کرنہٕ خٲطرٕ نٲزِل کوٚر، مبعوث کوٚر اسہِ کُن ذاتِ ذوالجلال حضرت اللہ۔ اللہ جل شانہ۔ یُتھُے سیرت وٕچھان چھُ، سیرتس چھُ واریاہ پہلو۔ اکھ پہلو گٔے ولادت، بیٛاکھ پہلو گٔے بعثت، بیٛاکھ پہلو گٔے نبوت، بیٛاکھ پہلو گٔے ہجرت، بیٛاکھ پہلو گٔے فتوحات، بیٛاکھ پہلو گٔے غزوات، بیٛاکھ پہلو گٔے وفات، اور بیٛاکھ پہلو گٔے اخلاق، بیٛاکھ پہلو گٔے معاشرت۔ غرض کہِ رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ اسوہ حسنُک زندگی ہُنٛد یُس تہِ تُہۍ کانٛہہ پہلو تُلِو، میانیو ٹاٹھیو، سُہ چھُ انسانس خٲطرٕ اسوہ حسنہ۔ نوجوان تہِ بنہِ تیٚلہِ صحیح نوجوان، ییٚلہِ رسول کریمن ہٕنٛز نوجوٲنی برونٛہہ کنہِ آسٮ۪س۔ بچہِ تہِ بنہِ تیٚلہِ صحیح بچہِ، ییٚلہِ رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز تعلیٖم آسٮ۪س، ییٚلہِ تعلیٖم آسٮ۪س۔ اور بُزرگ تہِ بنہِ پروردگارس نِش قابل اعتبار بُزرگ تیٚلہِ، قابل عزت بُزرگ تیٚلہِ، قابل احترام بُزرگ تیٚلہِ، ییٚلہِ أمِس بُجرس منٛز تہِ نبی صٲبنہِ بُزرگی ہُنٛد اسوہ حسنہ برونٛہہ کنہِ آسہِ۔ لہذا تب تک ناممکن ہے کانٛہہ ما وٕچھ خواب رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ سُنتو ورٲے بنہٕ بہٕ یتھ رویہِ زمینس پٮ۪ٹھ ولی، ہو ہی نہیں سکتا ہے۔ شہ کونین کے سنت پہ جو عامل نہیں ہوتا، کرشمے لاکھ دکھلائے، ولی اس کو نہیں کہتے۔ اگر کانٛہہ سُنتو ورٲے، اگر کانٛہہ رسول کریمن ہٕنٛدِ اسوہ حسنہ ورٲے ونہِ بہٕ چھُس ییٚمہِ کائناتُک بُزرگ، کائناتُک ولی، وہ انسان کے روپ میں شیطان بیٹھا ہوا ہے، اس کے پیچھے کبھی نہ چلنا۔ کبھی وہ دپ انسان ہے، یہِ چھُ کرتب ہاوان، ییٚتہِ چھُ کرتب ہایہِ دجال تہِ، تیُتھ کرتب ہایہِ نہٕ کٕہٕنۍ، جو مردے کو زندہ کرے گا، جو مردہ زمین کو آباد کرے گا، جو انسان کے ٹکڑے کر کے اس کو دوبارہ جنم دے گا۔ تٔمِس کۭتیاہ کرتب چھُ؟ کرتبو سۭتۍ چھِنہٕ گژھان۔ اگر نہٕ سُنتس پٮ۪ٹھ عٲمِل انسان کانٛہہ کرتب ہایہِ نہٕ کینٛہہ، اس کی سب سے بڑی کرامت یہی ہے، وہ نبی کے سنتوں پر عامل ہے۔ سُنتن پٮ۪ٹھ چھُ سُہ عامل۔ ییٚتہِ چھِ أسۍ کٲشِرۍ زیادٕ گژھان پریشان، ہۄے پروردگارا۔ کیازِ دجالس برونٛہہ برونٛہہ نیران نا لۄکٕٹۍ لۄکٕٹۍ دجال، بس کرتب وٕچھِتھ چھِ أسۍ۔ جادوگر چھُنا کرتب ہاوان؟ مےٚ ؤنِو، جادوگر چھُنا أچھن کیٛاہ کران؟ سۄرمہٕ تراوان، أچھن چھُنا سُہ اوٚن ژھٕنان؟ کیا کیا دیکھتا ہے انسان؟ لیکن مومن چھُ سُہ، مومن صادق چھُ سُہ۔ اللہ تعالیٰ ہن ووٚن أکِس جایہِ، یِمن ؤنِو یا رسول اللہ پننہِ دہانہِ مبارکہٕ، قل ان کان آباؤکم و ابناؤکم و اخوانکم و ازواجکم و عشیرتکم و اموال اقترفتموها و تجارة تخشون کسادها و مساکن ترضونها احب الیکم من اللہ و رسولہ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن فرمٲیِو، اگر تۄہہِ پنٕنۍ نیٚچی، اگر تۄہہِ پنٕنۍ مٲلۍ، اگر تۄہہِ پننہِ خاندارنہِ، اگر تۄہہِ پنُن خاندان، اگر تۄہہِ پنٕنۍ گرٕ، اگر تۄہہِ پنٕنۍ تجارت زیادٕ ٹٲٹھۍ چھُو رسول کریمس کھۄتہٕ، فتربصوا، تیٚلہِ کٔرِو رۄب سٕنٛدِ قہرُک انتظار۔ یاد گژھِ تھاوُن، اگر اکہِ طرفہٕ عیالُک حُکم آو، گرُک حُکم آو، تجارتُک تقاضہٕ آو، دُنیہُک تقاضہٕ آو، اموالن ہُنٛد تقاضہٕ آو، اولادن ہُنٛد تقاضہٕ آو، لیکن بیٚکہِ طرفہٕ چھُ حُکم کران پانہٕ حضرت محمد عربی۔ اگر نہٕ تمہِ ساتہٕ رسول کریمن ہٕنٛدِس حُکمس پریارٹی مِلے کینٛہہ، کائنات گژھِ تباہ۔ ییٚتہِ وٕچھِو پریارٹی کتھ چھِ۔ ماجن ہٕنٛدِس حُکمس، اولادن ہٕنٛدِس حُکمس، چاہے یہِ پتہٕ مٲلِس سُنتس خلافٕے کرنایا یا چاہے نیٚچوٗ مٲلِس خلاف سُنتٕے کرنایا، کسی کو اپنی جگہ احساس بھی نہیں ہوتا ہے۔ سنتوں کا جنازہ نکل رہا ہے اور ہم ٹس سے مس بھی نہیں ہو رہے۔ یہِ کُس گوٚو؟ گرن منٛز نیرِ سُنتن جناز، یورٕ کرٕ بہٕ عشقِ نبیُک دعویٰ۔ گرن منٛز گژھِ نہٕ زانٛہہ نٮ۪مازٕے، یہاں سے میں عشق کے دعویٰ کا ڈنڈورا پیٹوں گا، وہ عشق کا دعویٰ صحیح نہیں ہے۔ اکھ مول چھُ پننِس گوٚبرس دپان، دوٚپنس، گوٚبرا، مےٚ خٲطرٕ اَن تہٕ تریشہِ گِلاس۔ یہِ مول چھُ تریشہِ دادِ ترسان، أمِس چھُ زبان درٛامٕژ تریشہِ دادِ نٮ۪بر۔ یہ باپ بستر مرگ پر پڑا ہوا ہے، اس کے بعد یہ اپنے بچے سے کہتا ہے، گوٚبرا، مےٚ چھِ تریشہِ دامٕچ ضروٗرت۔ یہِ نیٚچوٗ چھُس یورٕ وَنان، ابوٗ، مےٚ چھُکھ ژٕ پننہِ زُو کھۄتہٕ ٹوٹھ، لیکن تریشہِ گِلاس ہٮ۪کَے نہٕ أنِتھ کینٛہہ۔ تریشہِ گِلاس ہٮ۪کَے نہٕ۔ اگر بہٕ تۄہہِ منٛز کانٛہہ جینیس، انٹلیکچوئل، ریسپیکٹڈ پرسن کرن بہٕ یتھ جایہِ کھڑا، مجھے بتاؤ، کیا اس بیٹے کو یہ کہہ سکتے ہیں یہ اپنے والد کا خیر خواہ ہے؟ أمِس نیٚچوِس ہٮ۪کوا ؤنِتھ یہِ چھُ پننِس مٲلِس سۭتۍ محبت کران؟ ہو ہی نہیں سکتا۔ أمِس وَنن سٲلِم، یہِ چھُ پاگل، یہ مجنون ہے، یہ دیوانہ ہے۔ کیازِ؟ اس نے دعویٰ تو کیا، أمۍ کوٚر دعویٰ، لیکن ییٚمہِ ساتہٕ یہِ دعویٰ ثٲبت کرنُک وقت ووت، اس وقت یہ پیچھے ہٹا۔ تمہِ ساتہٕ ہٹیو یہِ پتھ۔ نوجوانو، دۄہ کھۄتہٕ دۄہ چھِ سانہِ زندگی ہُنٛد اکھ اکھ لمحہٕ گُزران۔ اور پننہِ زندگی ترٲیِو نظر، اگر خدا کو راضی کرنا چاہتے ہو، اگر خدا کو راضی کرنا چاہتا ہو، اللہ تب تک راضی نہیں ہوگا جب تک نہیں ہم مدینے والے کو راضی کریں گے۔ مدینہ والا راضی ہے، خدا راضی ہے۔ مدینہ والا ناراض ہے، اللہ ناراض ہے۔ قرآن پاکن کوٚر اعلان، وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا بِاللَّهِ وَبِالْيَوْمِ الْآخِرِ وَمَا هُمْ بِمُؤْمِنِينَ۔ ٹاٹھہِ نبی، کینٛہہ لوٗکھ یِوان، تِم دَپان، اَسہِ اوٚن ایٖمان خۄدایَس پٮ۪ٹھ، اَسہِ اوٚن ایٖمان ٲخرتہٕ کِس دۄہَس پٮ۪ٹھ۔ تِم حض وَنان زٔمیٖنَس منٛز یہِ تُہٕنٛدِس خدمتَس منٛز، لیکن عرشِ عظیٖم پٮ۪ٹھ چھُے ژےٚ رۄب وَنان، وَمَا هُمْ بِمُؤْمِنِينَ، ییٚمہِ کایناتٕکۍ بے ایٖمان چھِ تِمَے۔ یِموے خۄدا مون، یِموے ٲخرتُک دۄہ مون، دلیٖل کیٛاہ گٔیَکھ؟ تیٚلہِ کیٛازِ ووٚن یِمَن رۄبَن یِم چھِ بے ایٖمان؟ رۄبَن دوٚپنَس، ٹاٹھہِ نبی، یِم حض چھِ منٛزٕ باگ میٲنِس نبی سُنٛد نامِ مُبارک یَلہٕ نٮ۪بر کڑان۔ ان کو نبی تسلیم نہیں۔ یوٗتاہ جس کو خدا بھی تسلیم ہو، آخرت بھی تسلیم ہو، معاشرت بھی صحیح ہو، عبادات بھی کر رہا ہو، لیکن بیچ میں محمد عربی کو تسلیم نہیں کر رہا ہے، اس کا ایمان کبھی سچا نہیں ہو سکتا ہے۔ رسول کریمن ہٕنٛدِ اسوہ حسنٕکۍ چھِ واریاہ پہلو۔ کینٛژن پہلوَن پٮ۪ٹھ بہٕ کرٕ، یتھ پٮ۪ٹھ اَسہِ سنُن چھُ، یِم اَسہِ دۄہ کھۄتہٕ دۄہ چھوٗٹان چھُ۔ یِم اَسہِ دۄہ کھۄتہٕ دۄہ۔ رسول کریمن ہُنٛد اسوہ حسنُک گۄڈٕنیُک پہلو چھُ استقامت۔ کیٛاہ چھُ؟ استقامت۔ طائف کا میدان آیا، حضور ہٹے نہیں، حضور ہٹے نہیں۔ قرآن پاک چھُ سورہ توبہس منٛز ریپریزنٹیشن پانے کران رسول کریمن ہٕنٛدِ استقامتٕچ، ثابت قدمٕچ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تۄہہِ چھُوا پَے تُہۍ کٕم چھِو؟ تُہۍ چھِو عزم و ہمت وٲلۍ پیغمبر، ییٖتیٛاہ عزم و ہمت وٲلۍ۔ نوجوانہٕ، ژےٚ چھی معموٗلی کانٛہہ بَڑِ کَتھ کران، ژےٚ تہٕ مےٚ چھُ معموٗلی کُنہِ ساتہٕ خلاف عادت کانٛہہ چیٖز گژھان، ہم گھر میں بیٹھ جاتے ہیں، نہ کوئی عبادت، نہ کوئی دین کی خدمت۔ ارے اپنے حضور کو دیکھیے، ژےٚ خٲطرٕ چھُ آئیڈیل، ژےٚ خٲطرٕ چھُ رول ماڈل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیت گئی نازل، فاصدع بما تؤمر وأعرض عن المشركين۔ یا رسول اللہ صلی اللہ علیہ وسلم، ڈٔٹِتھ روٗزِو حض تَتھ پٮ۪ٹھ یہِ تۄہہِ پروردگار سٕنٛدِ طرفہٕ حُکُم چھُ یِوان۔ نمبر 1۔ دوٚیِم آیت، فاستقم كما أمرت ومن تاب معك ولا تطغوا إنه بما تعملون بصير۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، استقامت کٔرِو تتھ حُکمس پٮ۪ٹھ ییٚمیُک حُکُم تۄہہِ دِوان چھُو ذات ذوالجلال حضرت اللہ۔ ومن تاب معك، ٹاٹھہِ نبی، یِمن خٲطرٕ تُہۍ اسوہ حسنہ چھُو، تِمن تہِ دِیِو ییٚمہِ چیٖزُک امر۔ او نوجوانو، یہِ نا رٮ۪تس نماز پٔرِو تہٕ رٮ۪تہِ بعد آسہِ نہٕ کُنے۔ نبی صٲب دپان، تِم چھِی نہٕ میٲنِس اسوہ حسنس پٮ۪ٹھ۔ پروردگار کران اعلان عرش عظیم پٮ۪ٹھ، یِنہٕ تِم نوجوان دعویٰ کران، أسۍ چھِ نبی صٲبٕنۍ عاشق تہٕ دیوانہٕ، یِمو رٮ۪تس پٔر نماز، 6 رٮ۪تن ژھٕنِکھ ترٲیِتھ، یِمو ماہِ رمضان کِس رٮ۪تس کٔر تلاوت، 11 رٮ۪تن آیہِ نہٕ اتھے، یِمو 10ہمہِ پاس گژھنہٕ خٲطرٕ، نیٖٹ کالِفاے کرنہٕ خٲطرٕ، دُنیہکیو مقاصدو خٲطرٕ رۄبس برونٛہہ کنہِ سربسجود گٔے۔ رۄب دپان، فَإِنْ أَصَابَهُ خَيْرٌ اطْمَأَنَّ بِهِ وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقلب عَلَى وَجْهِهِ۔ خدا کیٛاہ ونان؟ دپان، اسوہ حسنس خلاف گٔژھزیو نہٕ کینٛہہ۔ نبی صٲبس خلاف کم چھِ؟ یِمن کانٛہہ خٲر ووت۔ کیٛاہ؟ یِمن کانٛہہ، یتھ أسۍ أزکہِ زمان نماز پٔرٕم رٮ۪تس، نوکری گژھِ لگُن، لوٚگُس نہٕ کینٛہہ۔ نماز پٔرٕم رٮ۪تس، دٔہمہِ گژھٕ پاس گژھُن، لوٚگُس نہٕ کینٛہہ۔ رۄب چھُے ونان، ژےٚ اوسُے رسول کریم صلی اللہ علیہ وسلم اسوہ حسنہ بنٲیِتھ برونٛہہ کنہِ تھاوُن۔ رسول رحمتن ہٕنٛدۍ پایہِ مبارک چھُ رویہِ زمینس سۭتۍ لٔگِتھ پکان۔ حضرت عباس رضی اللہ تعالیٰ عنہ پٮ۪ٹھ چھِ پنٕنۍ دستہِ مبارک ترٲیِتھ۔ زندگی ہُنٛد ٲخری وقت چھُ، ٲخری وقت چھُ، غشی چھِ طٲری سپدان محمد عربی صلی اللہ علیہ وسلم۔ یُتھُے چشمانِ مبارک کھُلان چھُ، چشمانِ مبارک بیدار چھُ سپدان، صحابن چھُ ونان حضرت علی صٲبس، علی، ولہٕ یہِ نزدیٖک۔ پتہٕ ونان، نماز لٔجا؟ ٹاٹھہِ نبی، صحابن لوس چشمہٕ انتظار کٔرۍ کٔرۍ۔ یا رسول اللہ، صحابہ صٲبن حض لوسے چشمہٕ انتظار کٔرۍ کٔرۍ۔ کلہٕ دٲدِس پٮ۪ٹھ کتہِ چھُ نماز معاف؟ اور نٮ۪بر بازرس منٛز نیٖرِتھ کتہِ چھُ نماز معاف؟ خدا کی قسم، ہم نے حرم میں دیکھا، لوگ بازاروں کی طرف جاتے ہیں اور حرم میں بیٹھ کر، نبی کے شہر میں رہ کر بھی وہاں نمازوں کا اہتمام نہیں ہوتا ہے۔ کیازِ؟ پھلٲنِس صٲبس چھُ کیٛاہ تام اننے، پھلٲنۍ کورِ ہُنٛد نیٚچوٗ چھُ، تس چھُ کیٛاہ تام اننے۔ استغفر اللہ، کہاں نماز چھوڑ رہے ہو؟ بہٕ لگس پایہِ مبارکن تِمن حضرت محمد عربی صلی اللہ علیہ وسلم۔ اگر نوجوانو أسۍ یتھ جایہِ اسوہ حسنہ ہاوو لوٗکن، اسہِ منٛز چھا زندگی منٛز کٲنٛسہِ یہِ راتھ گُزریمٕتۍ، ییٚمہِ دۄہ اسہِ اکھ رکوع یا زٕ رکوع آسن نمازِ منٛز تلاوت کٔرمٕژ، پتہٕ آسن اسہِ نمازِ منٛز 25 منٹ لٔگمٕتۍ؟ کس کو لگے؟ أسۍ چھِ ییٖتۍ بے غیرت، اَسہِ چھُ یوٗت رسول کریٖمن ہٕنٛدِس دیٖنس سۭتۍ بغض تہٕ عداوت، اگر نہٕ زبٲنۍ چھِ ونان کینٛہہ، کردارن تہٕ کریکٹرن۔ دوٚپس، ٹاٹھہِ نبی، نماز کیُتھ ٲسٕکھ پران؟ دپے، او میانہِ اُمتیو، یِمو مازاک چشمو چھُ تُہنٛدِ خٲطرٕ واریاہ ووٚدمُت۔ وۄنۍ اگر مےٚ یِمن چشمانہِ مبارکن ٹھنڈک چھو نا دِنۍ، تیٚلہِ پٔرۍزیو زیچھِ نماز۔ کون پڑھتا ہے؟ اَسہِ چھُ قل هو اللہ احدُک ٹھیکہٕ نیوٗمُت۔ کیٛاہ حض تراویح منٛز کیٛاہ گٔے؟ مولوی صٲب، الم تر قل هو اللہ، لإیلاف قل هو اللہ، ارأیت الذی قل هو اللہ، قل یا ایھا الکافرون قل هو اللہ، انا اعطینا قل هو اللہ، تبت یدا قل هو اللہ، اذا جاء قل هو اللہ، قل اعوذ برب الفلق، قل اعوذ برب الناس، تتہِ چھُ ٲستٕے قل هو اللہ۔ صرف قل هو اللہ، یُتُے چھا؟ قرآن چھا یُتُے؟ نبی کی محبت میں آج تک کسی نے یہ کوشش کی؟ حتیٰ تورمت قدماہ۔ مسلمٕچ روایت چھِ، ییٚلہِ محمد عربی صلی اللہ علیہ وسلم نماز خٲطرٕ کھڑا اوس گژھان، نوجوانو، کر ترٛوو اَسہِ تنہٲیی منٛز أچھ پروردگارس برونٛہہ کنہِ، میانہِ خدایا، یہِ نماز بنٲوزِ تِژھ، ییٚمہِ سۭتۍ مازاک چشمن ٹھنڈک واتہِ۔ یہِ نماز بنٲوزِ ییٖژاہ بہتر، ییٚمہِ سۭتۍ بہٕ پگاہ رسول کریم صلی اللہ علیہ وسلمن برونٛہہ کنہِ کھڑا گٔژھِتھ میانٮ۪ن نمازن پٮ۪ٹھ فخر کرِ حضرت محمد عربی۔ کسی کے نماز پر حضور فخر کر سکتے ہیں؟ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، بدلے جو تیری دنیا وہ سجدہ تلاش کر۔ یہ سجدے کہیں کافر نہ کر دے تجھے اقبال، تو جھکتا کہیں اور ہے اور سوچتا کہیں اور ہے۔ جو میں سر بسجدہ ہوا کبھی تو زمیں سے آنے لگی صدا، تیرا دل ہے صنم آشنا، تجھے کیا ملے گا نماز میں؟ کیٛاہ مِلیو اَسہِ؟ یِمو نمازیو دۄیو رکعو سۭتۍ وُنہِ نہٕ سانہِ روزگارُک مسلہٕ گوٚو حل کینٛہہ، سانٮ۪ن صحتن ہُنٛد مسلہٕ گوٚو حل کینٛہہ۔ ڈاکٹروں کے چکر کاٹ رہے ہیں، ہاسپٹلوں کے چکر کاٹ رہے ہیں، پیروں کے چکر کاٹ رہے ہیں۔ ییٚمہِ نمازِ سۭتۍ نہٕ اَسہِ پننِس پروردگارس، رزق دِنہٕ وٲلِس خدایس رزق توٚگ منٛگُن کینٛہہ، اس نماز سے ہم ہدایت کی امید کیسے رکھ سکتے ہیں؟ کیسے؟ یتھ نمازِ منٛز ابتدا پٮ۪ٹھ ٲخرس تام پَیی آسہِ نہٕ بہٕ کیٛاہ چھُس پران، بہٕ کتہِ چھُس، بہٕ کتہِ، یہِ کیٛاہ دٔلیٖل چھِ؟ امام صٲبس تہِ مٔشِتھ گژھان کٔژ رکٲژ پرِ، یہ کیا بات ہے؟ اور پانس تہِ مےٚ پَیی آسان، اگر امام صٲب بڑِ پرنایہِ جہرن نماز، تمہِ پتہٕ گژھن مقتدی نیٚبرٕ رٹٕنۍ، وَن سا امام صٲبن کُس سوٗرٕ پوٚر، ان کو باہر پکڑو۔ حضرت محمد عربی، بخاری ہٕنٛز روایت، حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ فرماوان، اکہِ دۄہ آس بہٕ در خدمت محمد عربی، پروردگارا، کرکھ نا زندگی منٛز یِم رٲژ اَسہِ نصیب۔ سٮ۪ٹھاہ دُکھ، سٮ۪ٹھاہ تکلیف، سٮ۪ٹھاہ ستوو پننہِ کردار تہٕ کریکٹر سۭتۍ حضرت محمد عربی۔ دل چھُنہٕ منٛزٕ یژھان یتھ زمینس پٮ۪ٹھ پکُن تہِ، کہ زمین کو بھی ہم نے اپنے گناہوں سے گندا کر دیا۔ دیکھتے ہو صورت حال کیسا ہے۔ یِم مومن آسن، مومنن یی نہٕ یِتھ کٔنۍ سہلاب کینٛہہ۔ اللہ اکبر، اللہ اکبر۔ حضرت عمر فاروق رضی اللہ عنہ کیسا دیوانہ، کیُتھ اسوہ حسنس پٮ۪ٹھ پکن وول صحابی، کیُتھ جلیل القدر۔ روئے زمینس پٮ۪ٹھ چھُ، زمین کو زلزلہ ہوتا ہے، زلزلہ ہوتا ہے۔ حضرت عمر کوڑا مارتے ہیں، او زمین، اسکن، خاموش روز، ہل مہٕ کینٛہہ۔ مےٚ دِ ہٲیِتھ عمر نے آج تک تم پر کون سا ظلم کیا ہے؟ ییٚتہِ بوے بٲیِس نِش محفوٗظ چھُ، ییٚتہِ ہمساے نہٕ ہمسایس نِش محفوٗظ چھُ، ہیٚرمٮ۪ن لیولن ہٕنٛز کرو نہٕ أسۍ کتھٕے۔ آپ نیچے جائیے، نیچے، آپ اوپر شکایت مت کیجیے، کسی کو یہ حق نہیں ہے وہ اوپر کی طرف شکایت کرے۔ پہلے انڈیویجولی لیول پر دیکھ لیجیے ہم کتنے ظالم ہیں۔ اور رسول رحمتو فرمو، میانہِ سیرتُک پیغام چھُ، اتق دعوة المظلوم، اتق دعوة، یہِ ظُلم پرنہٕ زٲنۍزیو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بیٚنہِ چھِ منٛگان بٲیِس حصہٕ۔ ییٚلہِ مےٚ ناراض گٔژھِو، میں کہوں گا یہ۔ ییٚلہِ بیٚنہِ چھُ منٛگان بٲیِس حصہٕ، تَمہِ ساتہٕ گژھِ بٲیِس وَنُن، یہِ چھُنہٕ رِستہٕ أنِتھ، کباب أنِتھ اور گۄشتاب أنِتھ، بیٚنہِ گرٕ أنِتھ، پتہٕ دِ بیٚنہِ ژٕ رَٹ کانٛہہ حصہٕ۔ وہ کہاں اتنی، وہ کہاں اتنی گری ہوئی ہے، وہ ایسا کھانا کھا کے تمہیں کہے گی میں حصہ لے لوں گی۔ یہ اس کے مانگنے کا حق نہیں ہے، یہ یہاں سے دینے کا حق ہے۔ یاد تھٲیِو، پنٕنۍ پراپرٹی مہٕ کٔرِو مشکوک کینٛہہ، پنٕنۍ پراپرٹی مہٕ بنٲیِو حرام کینٛہہ۔ ہم بہنوں کا کھا رہے ہیں۔ أسۍ چھِ بیٚنٮ۪ن ہُنٛد کھٮ۪وان۔ ییٚلہِ وَنان چھِ، یہِ بیٚنہِ مےٚ ترٛٲیِو حصہٕ، یہ بھائی اس کے ساتھ کبھی بات نہیں کرتا ہے۔ یہِ چھُ اَمے ساتہٕ أمِس وارنٹ کران، یہِ چھُ اَمے ساتہٕ أمِس آرڈر کران، دَپان چھُ، چون تہٕ میون تعلق اوس یوٚتُے تام، وٕنہِ کہِ پتہٕ دیٖزٮ۪ن یَتھ گرس کُن نظر تہِ۔ محمد عربی صلی اللہ علیہ وسلم فرمو نا، واتق دعوة المظلوم، مظلومس سٕنٛدِ بد دعا نِش کھوژِو۔ یہ بہن مظلومہ بن رہی ہے کہ نہیں؟ یہِ بیٚنہِ چھا بنان مظلوم کِنہٕ نہ؟ اگر یہِ بد دعا کرِ، معموٗلی نیرس، معموٗلی نیرس دِلہٕ منٛز، معموٗلی نیرس دِلہٕ منٛز، کیٛاہ نیرس؟ یہِ درٛاس، ژےٚ کٔرٕتھ میٲنِس پانس اَڑژٔٹھ، پروردگار کٔرِنے ژےٚ۔ یاد تھٲیزیو، یِمن شُرٮ۪ن ہٕنٛز زندگی لگہِ نہٕ زٕہٕنۍ تہِ بال باش، زٕہٕنۍ تہِ بال باش۔ ہاں، ظالم بد دعا کرے گا، اس کی بد دعا نہیں لگتی۔ ییٚمۍ کٲنٛسہِ ہُنٛد حق کھیوٚو، ییٚمۍ کٲنٛسہِ ہُنٛد، پتہٕ ما دپہِ سُہ بیٚنہِ، اگر مےٚ بٲیِس نِش ہیٚچہِ روٚٹ، حصہٕ روٚٹ، وۄنۍ کرِ مےٚ یہِ بوے بد دعا، أمۍ سُنٛد مول موج بد دعا۔ جو تمہارا حق ہے، یاد رکھنا، حق پرست کو کبھی بد دعا نہیں لگتی ہے، وہ ہمیشہ جیتا ہوا ہے، اس کی عزت ہمیشہ موجود ہے حضرت اللہ جل شانہ کے پاس۔ اور یاد، ظالم کی بد دعا نہیں لگتی۔ لہذا حضرت رسول اللہ صلی اللہ علیہ وسلم نموٗن، حضورو فرمایا، کثرت سجود سۭتۍ کٔرۍتو مےٚ مدد۔ کس؟ مےٚ ؤنۍتو، رسول کریمس چھا مدتٕچ ضروٗرت؟ بڑٕ ؤنِو۔ نبی محترم یس پانہٕ کرِ مدد پروردگار، اس کو ہماری مدد سے کیا ہو جائے گا؟ نہ، نہ، امہِ موٗجوٗب۔ اُمتیو، تُہۍ کٔرِو نا سجدو ذٔریعہٕ مےٚ مدد۔ بہٕ گژھو پگاہ روزِ قیامتٕکۍ دۄہ کھڑا، کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن آسن، ورنہ کیٛاہ گژھِ؟ حضرت محمد متا مُشراو تو، اسہِ نِن دوزخس، تِمن روزِ، یِن دوزخس نِنَے۔ رسول رحمتس ونی پروردگار، ٹاٹھہِ نبی یِہوٚے چھِ حظ، أمۍ سٕے خٲطرٕ چھِ یا ووٚدمُت ژےٚ؟ یِمنٕے خٲطرٕ چھا ٹاٹھہِ نبی صلی اللہ علیہ وسلم تۄہہِ ووٚدمُت؟ یِمنٕے بدنصیٖبن خٲطرٕ؟ حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ ژاے۔ اتہِ وٕچھُن کائناتُک رہبر، رہبر کامل جناب محمد رسول اللہ۔ تَلہٕ حظ، از کٔرِو یِم نوجوان مےٚ سۭتۍ وعدٕ، وۄنۍ واتہِ نا ونٛدٕ؟ ہے واتہِ نا؟ رٲژ کٔژا بجہِ گژھان؟ تَلہٕ حظ، کُس کُس پرِ تہجد؟ تُہۍ کٔرِو از یِم کُنزر مسجد منٛز تُہۍ وعدٕ۔ بولنا مقصد نہیں، سننا بھی مقصد نہیں، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ گٔژھِو یِم بے اولاد کھڑا، گٔژھِو بے روزگار کھڑا، پروردگارا سٲلِم شۄنٛگِتھ۔ عظمت والہِ خدایہِ، مےٚ چھُے دادیو نال وولمُت، بہٕ چھَس پریشٲنیو خستہٕ حال بنومُت۔ پروردگارا، تعلیٖم پٔرِتھ اوسے چٲنسٕے ذاتس اُمیدوار۔ عرشہِ والہِ خۄدایہِ، یہِ کیٛاہ چھےٚ مےٚ عرضی چانہِ دربارٕ ترٲومٕژ؟ رسول رحمتو یُس گۄڈٕنیُک اسوہ حسنُک سبق دیُت، افشوا السلام واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام۔ ہاں، سلام کٔرۍزیو عام۔ ییٚتہِ نہٕ أسۍ اکھ أکِس سلامٕے کران۔ سلام کس کران؟ یُس زانون۔ کانٛہہ چھُ اژان اندر کُٹھِس منٛز، یہِ کران تٔسۍ سلام یس یہِ زانہِ۔ ہم آسان ہانگلن ہٕنٛدۍ پٲٹھۍ یِتھ کٔنۍ وٕچھان۔ ہو، یِم چھِنا مُسلمان؟ یِمن تہِ کٔرۍزِ۔ وتقرأ السلام على من عرفت ومن لم تعرف۔ سلام آپ اس کو بھی کیجیے جس کو آپ جانتے ہو، اس کو بھی کیجیے جس کو آپ نہیں جانتے، نہیں جانتے۔ وصلوا الارحام، رشتہٕ رلٲیِو۔ واطعموا الطعام، یِم غریٖب کھیٛٲیِکھ چٲیِکھ۔ دوٚیِم، وصلوا باللیل۔ مُسلمانو، تۄہہِ آسنو نا حاجات، میانیو اُمتیو، تُہۍ ٲسِو نا غمو پتھر ترٲومٕتۍ، تۄہہِ آسنو نا دٲدۍ۔ تس مٲلِس ماجہِ، یس نیٚچوٗ کرٛٮ۪کہٕ ناد کران ہسپتالس، تِمن بچن، معصوٗم بچن، تِمن چھِنا بٕڈِ بب، تِمن چھِنا خاندارِنۍ، یِم بِچٲرۍ ژَمیمٕتۍ تھرپیو سۭتۍ، یِم بِچٲرۍ ڈوزو سۭتۍ ہیٚرِ پٮ۪ٹھ بۄن تام، بُمہٕ تام ژَجمَژ نیٖرِتھ، تِم بیٚہن نا رسول رحمتن ہٕنٛز اسوہ حسنہ برونٛہہ کنہِ تھٲیِتھ تہجد وقتہٕ اتھ جایہِ نماز پٮ۪ٹھ، پتہٕ دپان، پروردگارا، بہٕ آسے سٲری ترٲوِتھ آسے ژٕے کُن، مت وٕچھ تہٕ میانٮ۪ن گۄنہن کُن۔ خدایہِ، مہٕ وٕچھ تہٕ میانٮ۪ن گۄنہن۔ وٕنکٮ۪س چھےٚ مےٚ آمٕژ، مےٚ چھُ پتہ، اگر مےٚ معموٗلی کٲنٛسہِ سۭتۍ شرارت گژھان چھُ، وہ طعنے کستا ہے، وہ دروازے سے باہر کرتا ہے، لیکن تیری ذات اتنی عظیم ہے۔ بہٕ چھُسے رسول کریٖمن ہٕنٛدِس فرمانس پٮ۪ٹھ، اسوہ حسنس پٮ۪ٹھ یتھ جایہِ چانہِ برونٛہہ کنہِ آمُت۔ خدایا، کر میانٮ۪ن عرضین دستخط۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عرضین دستخط۔ حضرت رسول اللہ صلی اللہ علیہ وسلم، حذیفہ رضی اللہ تعالیٰ عنہ ژاے اندر، دوٚپُن، نبی پاک صلی اللہ علیہ وسلم ٲسۍ امہِ ساتہٕ تیٲری کران تہجدٕچ۔ کمِچ؟ حضرت عائشہ صدیقہ ونان، ییٚلہِ نبی صٲب نمازِ خٲطرٕ اوس نا نیران، یِتھ کٔنۍ اوس نیران، زن اوس نہٕ اسہِ زانٲنی کینٛہہ۔ زن اوس نہٕ اسہِ زانٕنۍ۔ اسوہ حسنہ وٕچھِو، عبادتس منٛز دوام۔ حضرت رسول اللہ صلی اللہ علیہ وسلم گٔے قیامس منٛز کھڑا۔ بہٕ بیوٗٹھُس پٔتۍ کِنۍ، مےٚ دوٚپ، بہٕ تہِ کرٕ معاونت، بہٕ تہِ لبہٕ ثواب، بہٕ تہِ لبہٕ ثواب۔ کۭژاہ کوتٲہی چھِ اسہِ گژھان، کۭژاہ کوتٲہی چھِ اسہِ گژھان۔ اللہ اکبر۔ نبی محترم چھُ سورہ بقرہ پران۔ کیٛاہ چھُ پران؟ سورہ بقرہ چھُ 2.5 سپارٕ علاوٕ۔ کیٛاہ چھُ؟ 2.5 سپارٕ چھُ سورہ بقرہ۔ حضور، مےٚ دوٚپ، وۄنۍ مۄکلیو، اتھ گوٚو، ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا انت مولانا فانصرنا على القوم الكافرين۔ حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ فرماوان، مےٚ دوٚپ، سورہ بقرہ ووت اختتامس، مےٚ آو دِلس منٛز خیال، مےٚ دوٚپ، بہٕ کرن رکوع جناب محمد رسول اللہ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم چھُ سورہ آل عمران سٹارٹ کران۔ یُتھُے سورہ آل عمران کہِ اختتامس ووت، مےٚ آو دِلس منٛز خیال، شاید کرن وۄنۍ رکوع حضرت تاجدار مدینہ جناب محمد رسول اللہ، لیکن رسول کریمو کوٚر نہٕ رکوع کینٛہہ۔ حضرتو کوٚر سورہ نساء سٹارٹ، سورہ نساء، سورہ نساء سٹارٹ کران کران یُتھُے ٲخرس پٮ۪ٹھ وٲتۍ، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم سورہ نساء ٲخرس پٮ۪ٹھ کوٚرُکھ رکوع۔ ٹاٹھو نوجوانو، ییٚلہِ أسۍ قرآن پاکس نظر دِوان چھِ، سورہ نساء تام چھِ 5.25 سپارٕ۔ کۭژاہ؟ 5.25 سپارٕ چھِ سورہ نساء ییٚلہِ اختتام واتان چھُ۔ 5.25 سپارن پٮ۪ٹھ کوٚر، 5.25 سپارن پٮ۪ٹھ کوٚر رکوع حضرت محمد عربی صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، یُتھُے پتہٕ صبحٲے ٲسۍ تشریف انان پننِس درِ دولتس پٮ۪ٹھ حضرت محمد عربی صلی اللہ علیہ وسلم، مےٚ ٲس قدمِ مبارکن نظر پٮ۪وان۔ پکان، قدمِ مبارکن اوس یوٗتاہ ورم آسان، مےٚ اوس دوٗرِ گژھان خیال، وۄنۍ گژھن نہٕ پایہِ نازنیٖن چاک گژھٕنۍ رسولِ کریٖمس صلی اللہ علیہ وسلمس۔ مےٚ دوٚپمس، ٹاٹھہِ نبی، میون زُو لوٚگ یہِ قربان یِمن چانٮ۪ن پایہِ مبارکن۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٖژاہ زیٖٹھ کیازِ چھِو نماز پران؟ تۄہہِ ما چھُو نامۂ اعمالس منٛز نعوذ باللہ کانٛہہ گۄناہ؟ تۄہہِ ما چھو خطا گوٚمُت؟ تۄہہِ ما چھو زانٛہہ معصیت گٔمٕژ؟ فرمونس، اے عائشہ، سُہ رۄب کوتاہ کریٖم، ییٚمۍ مےٚ پٮ۪ٹھ ییٖژاہ انعاماتن ہٕنٛز بٲرِش کٔر۔ افلا اکون عبدا شکورا۔ اگر سُہ رۄب مےٚ پٮ۪ٹھ ییٖتیٛاہ احسانات کران چھُ، مےٚ بنہِ نا تس رۄب سُنٛد شُکر گُزار بندٕ بنُن؟ ہتا نوجوانو، مےٚ ؤنۍتو، نبی سٕنٛدِ پاسہٕ کۭژاہ عنایت کٔر اَسہِ ذاتِ ذوالجلالِ حضرتِ اللہ؟ رسولِ کریٖمن ہٕنٛدِ طفیلہٕ پروردگارن کۭژاہ مہربٲنی چھِ اَسہِ پٮ۪ٹھ کٔرمٕژ۔ توے چھِ أسۍ ونان، ٹاٹھیو محمد آو گاہ پیوٚو ششِ جہاتس، بخت بیدار گوٚو یتھ کائناتس۔ گۄڈنیُک اسوہ حسنہ۔ از گوٚو یُتُے، بیٛاکھ گوٚو بیٚکہِ جمعہ۔ گۄڈنیُک اسوہ حسنہ، پنٕنۍ عبادت چھِ طویل کرٕنۍ۔ ٹاٹھیو، ٹائم دِیِو ییٚتہِ زیادٕ، ہسپتالن نِش کٔرِو خدایا آباد، آزاد کٔرِو تِمو مصیبتو نِش خدا۔ یہاں لگائیے آپ نماز میں، قل ہو اللہس پٮ۪ٹھ چھُنہٕ تھاوُن۔ نوجوان جائیے امام صاحبوں کے پاس، امام صٲبن گٔژھِو، مولوی صٲب، علمس خٲطرٕ چھنہٕ کٕہٕنۍ وٲنٛس۔ یہِ گژھِ یاد تھاوُن، قرآنِ پاک ہیٚچھنس خٲطرٕ چھنہٕ کٕہٕنۍ وٲنٛس۔ حضرت سلمان فارسی بنیو حٲفظ 150 ؤری عمرِ منٛز۔ کتھ منٛز؟ 150 ؤری عمرِ منٛز بنیو حافظ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ پانہٕ بنے نبی محترم صلی اللہ علیہ وسلم حٲفظ 62 ؤری عمرِ منٛز۔ 62 ؤری عمرِ منٛز، 40 وہرۍ پتہٕ لوگ نبی صٲبن حٲفظ کرُن۔ کر؟ یہ ہمارے لیے چیلنج ہے۔ قرآن ایک ایسی دولت ہے، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ۔ رسول کریمو فرمو، حسد چھُ صرف دۄنٕے چیٖزن منٛز جٲیز۔ کیٛاہ؟ حسد چھُ حرام، حسد چھُ اعمالن زالان تِتھے کٔنۍ یِتھ کٔنۍ ہوٚکھِ زِنِس نار چھُ زالان۔ لیکن دۄن چیٖزن منٛز فرمو نبی صٲبو حسد، غبطہ، غبطہ معنی گوٚو رشک۔ خدایا، أمِس تہِ دیُتُن، مےٚ تہِ دِتھ، بہٕ تہِ کرٕ ہاو۔ فرمو، گۄڈنیُک سُہ مالدار، گۄڈنیُک سُہ مالدار، ییٚمِس خدایَن مالدٲری، پتہٕ مسجدن منٛز، مدرسن منٛز، خانقاہن منٛز، یتیٖم خانن منٛز، غریٖب پروری منٛز خرٕچ کران۔ بیٛاکھ دپان، خدایا، مےٚ تہِ دِ ہا، خدایا، مےٚ تہِ دِ ہا، أمِس کر تہٕ ژوٚر ژوٚر عطا، مےٚ تہِ دِ تہٕ بہٕ تہِ کرٕ ہاو خرٕچ۔ یہِ گوٚو گۄڈنیُک۔ رسول رحمتو فرمو، دوٚیِم سُہ انسان، ییٚمِس پروردگار قرآنِ پاکٕچ دولت دی۔ ییٚمِس قرآنِ پاک، پتہٕ گژھِ سُہ رٲتۍ کِس کھڑا، پتہٕ آسہِ پران۔ یِنہٕ وۄنۍ ماہِ رمضانس مشورٕ ٲسِو کران، سُہ امام ژھانڈُن یُس کم ٹایم دی۔ استغفر اللہ، رسول رحمت چھُ تَمے ساتہٕ چھُ پروردگار نبی رحمتن ہٕنٛدِ لسٹہٕ منٛز نٮ۪بر کڑان، لسٹہٕ منٛز نٮ۪بر کڑان۔ یاد گژھِ تھاوُن، یہِ مشورٕ گژھِ نہٕ زانٛہہ تہِ کمیٹی والٮ۪ن دیُن، یا یہِ مشورٕ گژھِ نہٕ زانٛہہ تہِ زِٹھٮ۪ن دیُن کینٛہہ۔ حضرت ہے، اَسہِ کیٛاہ حض؟ أسۍ حض پرو قل ہو اللہ ترٲیِل، استغفر اللہ۔ 70 ؤری گُزرے میانہِ زندگی ہٕنٛز، میانہِ زندگی منٛز چھُنہٕ اَکہِ لٹہِ تہِ ختمِ قرآن آمُت کینٛہہ۔ جب میں نبی سے ملوں گا تو کس منہ سے ملوں گا؟ از کٔرِو وعدٕ انشاءاللہ۔ کَروٕ؟ از کٔرِو وعدٕ۔ اگر أسۍ ہیٚچھان ہیٚچھان گٔے نا یِم دُنیا، یہِ پرن وٲلِس مِلہِ نا؟ اگر نہٕ مےٚ ہیٚچھان ہیٚچھان ٹھیٖک گوٚو، یہِ پرن وٲلِس مِلہِ، تہِ مِلہِ ہیٚچھن وٲلِس۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ یہِ حض چھُ۔